پیارے بچو، السلام علیکم۔ أزکِس ویٖڈیوَس منٛز پَرو أسۍ ژوٗرمہِ جمٲژ ہُنٛد کشمیٖری۔ یُس سبق أسۍ آز پَرو، اَتھ سبقَس چھُ ناو ماجہِ ہُنٛد شاپ۔ یَتَس چھِ کینٛہہ الفاظ تہٕ گۄڈٕ پَرٕ بہٕ یِم الفاظ۔ وۄجر، ٲہی، شیٖتل، شاپ، شہِج، پھُٹِج۔ پیارے بچو، وۄجر چھِ وَنان شرٲرتی۔ وۄجر کیٛاہ گوٚو؟ شرٲرتی۔ ٲہی گوٚو دُعایہِ خٲر۔ شیٖتل گوٚو شِہُل تہٕ نرم۔ شاپ گوٚو بد دُعا۔ پتھ کالہِ ٲسۍ نہٕ ریڈیو تہٕ ٹیلی ویژن۔ پیارے بچو، یُس پٔتِم وقت اوس، اتھ وقتس منٛز نہ ٲسۍ ریڈیو تہٕ نہ ٲسۍ ٹی وی آسان۔ شُرۍ ٲسۍ کال کھٮ۪تھ نانہِ برونٛہہ کِنۍ دٔلیٖل بوزنہِ بیہان۔ یِم گرو مٔنٛزۍ پتھ کالہِ شُرۍ ٲسۍ آسان، ییٚلہِ یِم کال کھٮ۪وان ٲسۍ، یعنی کال کھٮ۪تھٕے ٲسۍ یِم پننہِ نانہِ نِش بیہوان تہٕ پتہٕ ٲسۍ دٔلیٖل بوزان۔ کال کتھ چھِ ونان؟ کال گوٚو شامُک کھٮ۪ن، یعنی یُس غذا أسۍ شامَس چھِ کھٮ۪وان، اَتھ چھِ وَنان کال۔ یعنی ییٚلہِ شُرۍ کال ٲسۍ کھٮ۪وان، پَتہٕ ٲسۍ یِم کال کھٮ۪تھٕے پننہِ نانہِ نِش بیٚہوان دٔلیٖل بوزنہِ۔ ہیمل دٮ۪دِ آسہٕ نیٚچوِ سٕنٛزِ ترٛےٚ کورِ سرِ شامَے اَگادِ گژھان۔ یعنی ہیمل دٮ۪د، أمِس آسہٕ نیٚچوِ سٕنٛز ترٛےٚ کورِ سرِ شامَے، یعنی شامسٕے آسہٕ أمِس نیٚچوِ سٕنٛز ترٛےٚ کورِ اَگادِ گژھان۔ اَگادِ کیٛازِ آسہٕ گژھان؟ اَگادِ آسہٕ اَوَے گژھان کہِ اَسہِ وَن دٔلیٖل۔ اَکہِ لَٹہِ ووٚنُکھ تٔمۍ، "آز وَنو بہٕ تیٚلہِ دٔلیٖل، ییٚلہِ تُہۍ اَکھ اَکھ رُت سوال پرٛژھِو۔" اَکہِ لَٹہِ ووٚنُکھ ہیمل دٮ۪دِ أکِم پننہِ نانہِ، "آز وَنو بہٕ تۄہہِ تیٚلہِ دٔلیٖل، ییٚلہِ مےٚ تُہۍ اَکھ اَکھ رُت سوال پرٛژھِو۔" کوریو مون، یعنی یِم کورِ ترٛےٚ آسہٕ أمِس نیٚچوِ سٕنٛز کورِ ترٛےٚ ہیمل دٮ۪دِ، یِمو مونُکھ۔ گۄڈٕنِچ کورِ پرٛژھُس، یُس گۄڈٕنِچ کوٗر ٲس، أمۍ پرٛژھنَس، "آفتابَس کیٛازِ چھُ یوٗت تَژَر؟" أمۍ کیٛاہ سوال پرٛژھنَس کہِ آفتابَس کیٛازِ چھُ یوٗت تَژَر؟ دوٚیمہِ کورِ پرٛژھُس، "واو کیٛازِ چھُ وولان؟" دوٚیمہِ کورِ پرٛژھُس سوال کہِ یُس یہِ واو چھُ، یہِ کیٛازِ چھُ یوٗتاہ وولان؟ ترٛیٚیمہِ کورِ پرٛژھُس، "زوٗنہِ کیٛازِ چھُ شیٚہجار؟" یعنی یُس یہِ ترٛیٚیِم کوٗر ٲس، أمۍ پرٛژھنَس سوال کہِ زوٗنہِ کیٛازِ چھُ شیٚہجار؟ ہیمل دٮ۪د گٔے یِتھۍ رٕتۍ سوال بوٗزِتھ سٮ۪ٹھاہ خۄش۔ ییٚلہِ ہیمل دٮ۪دِ یِمن ترٛٮ۪ن کورٮ۪ن ہٕنٛدۍ سوال بوٗزۍ، یِم سوال ہیمل دٮ۪دِ ووٚنُکھ کہِ تُہۍ پرٛژھِو مےٚ آز کینٛہہ رٕتۍ رٕتۍ سوال تہٕ أتی وَنمو بہٕ تۄہہِ دٔلیٖل۔ ییٚلہِ یِمو سوال ترٛےٚ پرٛژھِکھ ہیمل دٮ۪دِ، یِمو ترٛیٚشوَیو کوریو پرٛژھِ اَسہِ یِم سوال ترٛےٚ، ہیمل دٮ۪د گٔے یِم سوال ترٛےٚ بوٗزِتھ واریاہ خۄش۔ دوٚپنکھ، "شاباش، بوٗزِو سا جواب۔" اَمہِ پتہٕ ووٚنُکھ ہیمل دٮ۪دِ، "شاباش، وۄنۍ وَنمو بہٕ تۄہہِ یِمن سوالن ہُنٛد جواب۔"